कुर्बानी की बात होती है, ये वाजिब के दर्ज है। आप क्यों फरमाए? कुरान की आय नस्से कतीस पर डाल है, इन्ना आतैना कल कौसर फसल्लि रब्बिका वन्हर। A few moments later. अगर أکس آیتس ایک کھو ز تفسیر نیرن کیا سچا پت أکس مان ہس پر قطعی روزن أکس مان میں تو ظنی کے درجے میں ہوتا ہے نا تو کس بولے نسخ قطعی شاط پر کس نے کہا نسخ قطعی ریکارڈنگ سے چالن پات کرو بدل اپلوڈ ہے کریو بد کر اپلوڈ بد کر اپلوڈ سامین دیکھا سامین دیکھا کچھ وا تضاد بیانی امس پاگلس شرائط سے حالت چھس پتہ چھس میں بول کیا رہا ہوں میں کیا کہہ رہا ہوں عطا حضرت اکریما اور حضرت قتادہ رضی اللہ تعالی عنہم اجمعین سوری امچا مطلب آپ کو بتائیے بڑے صحابہ کرام سے مانے جاتے ہیں کہ بار صحابہ ہت یہ گئی ٹٹ رات اس کو صبح اجازت والے ریکارڈنگ کرو اپلوڈ تقریباً ڈوڑ ہاتھ ریکارڈنگ نا یم زن میں کرم البتہ اپلوڈ اپلوڈ چھ میں کران توتان کہ یوتان مخالف کر اپلوڈ اصل میں مسئلہ چھ فردوس صاحب اس ونان کہ دہ عادل صاحب اس کہ تن قرض آج صاحب اندو کہ دہ امس پٹھ چھ واریہ قرض مس میں نے امس نزا کاخ کرم نہ نہ مس مس مبارک سن واریہ قرض نو مان واریہ قرض کیا کیا مبارک سن کیا کیا امس مبارک سن چھ واریہ قرض مثال یم تم چلے بجی گئے یا مثال تو یا صبح نعمان صٲبن اکھا مثال تو سوری موجود حس سہ مثال مے نش مبارک صٲبن تم تو مشن ویڈیو سلسلہ بنوم تھی نا سیشن میں کیا تہس بارس من ایک دمت ہے بس ان عادل صاحب بہت مبارک صاحب بانو تم پتہ ہسا گو آمنے سامنے کی بہرحال اس ونکن بدل کت اس ونکن یہ کت نا مفتی پزن نا یم چیز ہنگ تو مغی ہوائی وانی بوجھ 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 میری کت مے تو مبارک صاحب بوجھ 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 کت مے تو مبارک صاحب ریکارڈنگ کرو نا تھی ات مجھ تو زن کرو یہ اپلوڈ پگہ دپن شاید کی تن قرض مبارک صاحب تو مجھے نزو تین کھانا ویڈیو ہند سلسلہ بنوم تھی نفر ون مے سہ زندہ سہ الحمد للہ مطلب کھانا سہ ہوں کت کر دن فلن جی ہسا یہ اس کس تین نفر مجھ پہ مے کر فون تم بہت ریڈی نا بن پہ فون نا کہ نہ نہ تمہیں تو دونوں کم تہ ہسا اس پہ چیلنج کورمت کس تم مفتی مجھے مے چھ پتہ کی یہ لین ہے بہرحال کت اصل مسئلہ یہ کہ خورشید صاحبن گوڑ مے ترم فکر یہ تھی دپان جمیت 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 سمجھ ترم یہ کیا جمیت چھو تھی مفتی یعقوب بابا صاحبن دپان ہے تور تھی دپان ہے اس مفتی گوڑ مے سمجھ ترم تک کس مفتی تو وی تھی مفتی بہرحال چلو سی الگ کت نہیں مفتی یعقوب بابا صاحبن کر پہ ویڈیو اخ اپلوڈ سہ ویڈیو ہوں تم سینڈ کر ٹھیک ہے دپن ہے اگر ہسا سان مکتب مز کھان غیر عالم مسئلہ کر بیان تو تل ہسا یہ معتبر مان بہو تہس نمبر وی نمبر تہد سیو خورشید صاحب نش عالم نش کہینی عام نفر بزنس مین زان تہد کھت زان بہم زیادہ کیا بہت روزان یار پور سائڈس مجھے زیادہ دور یہ کھیل کلگوم مے لگان زیادہ کھت زیادہ دہ منٹ زیادہ کھت پندہ منٹ کلگوم تین ٹھیک ہے تو دب اتس درو مفتی یعقوب بابا صاحب نے تم سن کت حوالہ کہ ام سن تل کت چھ معتبر اگر کس کت معتبر کت چھ قسم اگر گو کان نفر کری کام سو کری کان ہوں کان اجتہادہ تیس کان مسئلہ کری کھڑا نا نا تمو فرمائی بالکل ہے نا مطلب تو بالکل ہے نا غور علم مسئلہ بیان کرتی تو ہے کہ تم اس پرسے تے تو ہے کہ تم اس پرسے تے اگر کان تیس نفر آسے سو جو سو مسئلہ بیان کرتا آرے دیم عالم سے بوز مجھے سوئے کیسے بجے نقل کرتا بہرحال تمو ہوں دبا کھے ایسا بگیز کر رہا ہے میں سے ضرورت کیا کہ ہوں ویڈیو آئیس تا دبا کھے غور علم حسنا مفتی صاحب اس پرسے ہوتا ہے مفتی صاحب اخ نفر حس چھو وی اخ نفر کی خاص خورشید صاحب کت چل بوجھان بہرحال مجھے خورشید صاحب بل تھی بچور تم حساب تھی اگر سہ کر تہ نش ہر کھت نی بچور بے انتہا عالم تو تہ سر کھت اگر دپو کھت درائے ٹھیک ہو بہرحال مسئلہ خورشید صاحب رات مسئلہ کور بیان ہے بیڈ نا بیڈ واجب واجب ترے تھی ہوں سنت واجب تر پہ کرو الگ گفتگو بیڈ ہسا وسان پور گھر کی طرف نخ ٹھیک ہے اس ہسا دپس ہے حضرت یہ مسئلہ درست مسئلہ درست یہ بیڈ ہسا وز اکس نفر سن طرف نخ اور اس ہسا بوڑھ جانور سہ وس ستن نفر نش تہند طرف وس سہ نخ دپ ہے نہ سا صاحب نصاب ہونے کے باوجود بھی سہ ہسا اگر گھرس مز سری صاحب نصاب آ
پتہٕ اگر گَرَس منٛز گَرُک خانٛدار یا گَرَس منٛز اَکھ نَفر یہِ ہَسا وَنہِ نَکھٕ تٔمِس نہ نہ چھُ مَسلہٕ غلط. تٔمۍ دوٚپ تَتھ پٮ۪ٹھ کٔر تٔمۍ دوٚپُن ہے مےٚ ہَسا چھُ سُنت تیٚلہِ. پَتہٕ دوٚپُن ہے یہِ نہ سا چھُ واجِب تہِ کیٚنٛہہ یہِ ہَسا چھُ سُنت. تَتھ پٮ۪ٹھ چھِ تِم سُنت سُنن ترمذی ہِنٛدۍ 1500 تہٕ شاید 6 حدیث نمبر حظ تِمو کوٚرمُت تٔتِس کوٹ چھا. مگر اگر بہٕ چھُس دَپان عادل صٲب مےٚ چھُ شاید گۄڈنِچ لَٹہِ تۄہہِ چھُو گُفتگوٗ گٔمٕژ مےٚ چھُ بہٕ زانو نہٕ وللہ چھُنہٕ مےٚ تۄہہِ شکلہِ تہِ تِتھ پٲٹھۍ زیادٕ وٕچھمٕتۍ نہ چھِ مےٚ تۄہہِ تیوٗتاہ مطلب بہٕ زانن تُہنٛدِ منٛز سُہ اویس صٲب زانن بہٕ زیادٕ نہ چھِ مےٚ کَتھ گٔمٕژ تۄہہِ سۭتۍ چھِ مےٚ گۄڈنِچ لَٹہِ کَتھ گٔمٕژ حظ. اگر امانت دٲری ہُنٛد یِہوے مَسلہٕ چھُ حظ تُہُنٛدے بکول اگر امانت دٲری چھُ یہِ سُہ لفظ چھُ یی نہٕ حظ واجِب واجِب سُہ نہ سُہ چھُنہٕ حدیٖثُک حظ کانٛہہ اکھ حِصہٕ سُہ چھُی نہٕ بہٕ ہٮ۪کہٕ تۄہہِ کُنہِ سُہ نَنہِ ترمذی مےٚ چھِ مےٚ چھِ وٕنکٮ۪ن موٗجوٗد مےٚ چھِ تُہٕنٛدِس فِردوس صٲبَس لایِو ویٖڈیو کال کٔرمٕژ حظ بہٕ سوزو تۄہہِ ویٖڈیو تہِ تۄہہِ وَٹسَپ پٮ۪ٹھ وٕنکٮ۪نٕے حظ. مےٚ دوٚپ حضرت یہِ چھُنہٕ یہِ لفظٕے چھُنہٕ حظ یَتھ منٛز اگر تُہۍ وٕچھِو یہِ چھُ نہ حدیٖث نمبر 507 چھُ مرفوٗع حسن احمد بن منی چھِنہٕ یہِ رِوایت چھِ پَتہٕ چھِ یِم مُلکہٕ یِمَن بہرحال ییٚتٮ۪تھ چھِ مۄکلان چھِ یہِ حظ یہِ سَنا چھِ مطلب اَنَ رۄبُن صلی اِبن عمر اوس واجِب رسول اللہ صلی اللہ علیہ مسلم فدا علیہ ٹھیٖک فقول دُہیا رسول اللہ صلی اللہ علیہ مسلم بَس اوٚتُے چھُ اوٚتانۍ چھِ حدیٖث قولا ابوٗ عیسا ہادا حدیٖث حسن سعین ابوٗ عیسا سے کون سُہ کون مُراد اِمام ترمذی ٹھیٖک مۄکلے ہادا حدیٖث حسن سعین مۄکلیو وۄنۍ مۄکلے نہٕ حدیٖث أتی بہٕ چھُ وۄنۍ مطلب اِمام ترمذی سۭتۍ چھِنہ پَنٕنۍ الفاظ وۄنۍ اِمام ترمذی قول عمل علی ہادا عند اہل العلم ان الاضحيه ليس بواجب ولكن سنه من سنن رسول الله صلى الله عليه وسلم يستحب ان يعمل بها وهو قول سفيان الثوري وابن مبارك وين سمجي متي هانز ان كش ون متي وشو مسله وشو كاش تو شو تمس كات كرن كي ايجاد اضحيه شا واجب من اضحيه شا سنه مدوس ايش واجب تو بوجو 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 تُہۍ چھِو مےٚ وَنان کہِ عمل ہسا چھِ وَل عمل اللہ حاضہ اِنٛد اہل علمی ان الزیت لایسد بے واجبتن ولا کِن نہ سُنہ اہل علمن ہسا چھِ اتھ پٮ۪ٹھ یِہوے عمل کہِ یہِ ہسا چھِ واجب چھنہٕ یہِ کیٚنٛہہ یہِ ہسا چھِ سُنت من سُنن نبی صلی اللہ علیہ وسلم رسول صلی اللہ علیہ وسلم سُنتو منٛز چھُ اکھ سُنت اکھ اور امام ترمذی چھُ اتھ باب تہِ گڑان باب دلیل ان الزیت سُنہ اور دلیل ہسا چھِ یِہوے کہِ عزیہ ہسا چھِ سُنت اور ابن عمر رضی اللہ عنہ پرٛژھُکھ سوال کہِ یہِ چھِ حظ واجِب نِش سُنت تٔمۍ دوٚپ پیغمبر صٲبو کٔر مُسلمان تہِ أسۍ تہِ ٲسۍ کران یعنی تِمو دیُت نہٕ اتھ تِمن یہِ ہسا یہِ کوٚر نہٕ واجِبکِس پٮ۪ٹھ آنکار تِمن یہِ چھُ اتھ مانان وۄنۍ کیاہ چھُ تۄہہِ امہِ بارے سَمجھُن. بہٕ چھُس حضرت یُس حضوٗرن ہُنٛد عموٗمی طٔریٖقہٕ چھُ یُس تہِ طٔریٖقہٕ چھُ تتھ کیاہ چھُ سُہ ناو دِوان أسۍ سُہ چھُ سُنت. سُنتس کٔرِو تُہۍ تعریٖف. سُنت حظ یُس پیغمبر صٲبُن طٔریٖقہٕ آسہِ طریٖقت المسلوٗکت فی الدیٖن یعنی یُس ٹھیٖک چھُ مےٚ چھُنہٕ کانٛہہ اعتراض اتھ پٮ۪ٹھ. یہِ چھا تعریٖف درست کۄس طریٖقت المسلوٗکت فی الدیٖن نہ یُس طریٖقہٕ رسول اکرم صلی اللہ علیہ وسلم سُہ دِ سُنتس چھِ أسۍ یہِ تعریٖف کران ٹھیٖک چھُ اور اتھ پٮ۪ٹھ چھُ اتھ تعریٖفس پٮ۪ٹھ چھُ تقریٖباً اہل علمن ہُنٛد اجما یا دیٖن مےٚ جو چیٖز راے چھِ وہی سُنت اور ہم سُنت جب دیکھو اَلہِ سا وللہ خُدا کی قسم تۄہہِ سۭتۍ چھُس بہٕ کتھ کران بِلکُل اکھ ییٚمہِ نیت کہِ آپ شاید بات سمجھے گی خۄرشیٖد صٲبن یہِ کتھ کران سُہ چھُنہٕ کتھ بوزان کیٚنٛہہ تِم چھِ پتہٕ واریاہ تیزر تہِ اورٕ کران حظ. اصل مسلہٕ چھُ اگر تُہۍ چھِو دپان مطلب ماشاء اللہ مےٚ چھُ علم بہٕ دپہٕ نہٕ تۄہہِ نِش آسہِ نہٕ مگر تُہۍ سمجھیٖزیو یہِ کتھ حظ تاکہِ أسۍ کرو ییٚتٮ۪س گُفتگوٗ تۄہہِ تہِ مہ نیرِ فٲیدٕ مےٚ تہِ مہ نیرِ فٲیدٕ چھا ٹھیٖک. سُنت بہٕ مانا طٔریٖقہ وۄنۍ مہ چھِ اَتٮ۪س فِلحال کٕہٕنۍ تہِ نیران مطلب سُنت بہٕ مانا طٔریٖقہ برونٛٹھ کُن چھُ نہ نیران واجِب نہ چھُ نیران فرض نہ چھُ نیران باقٕے بِلکُل چھُ سُنت سُنت ہے سُنت سُنت بہٕ مانا طٔریٖقہ اور فُقہاے کِرام چھِ لیکھان تُہۍ بوٗزِو پوٗرٕ کَتھ وۄنۍ وۄنۍ اگر تۄہہِ پوٗرٕ کَتھ بوٗزِو یہِ چھِ وٕچھ یہِ تہِ اگر تۄہہِ پَتہ چھِنہٕ اگر تۄہہِ عربی کِتاب سَمجھ آسیو تَرُن حظ یہِ تہِ وَنہٕ بہٕ یہِ وٕچھ تُہۍ یہِ چھِ قالا بوٗز سا ہادا حدیٖث صحیح چھُنہ مےٚ نِش چھِ کِتاب موٗجوٗد حظ تُہۍ بہٕ چھُس دَپان ویٖڈیو کالہِ پٮ۪ٹھٕے کَرو کَتھ سورُے زیادٕ بہتر مےٚ نِش تہِ چھِ وَل عمل علی ہادا اِنٛد اہل علم چھُنہ وَل عمل علی ہادا اِنٛد اہل علم
نہ اہل علم کا اس پر عمل رہا چھا ٹھیٖک لہذا ییٚتہِ پٮ۪ٹھ یُس بۄنِم عبارت چھِ یہِ چھِ امام امام تربی سٕنٛز اور امام تربی چھِ تربی چھِ وَنان کہِ لفظِ سُنت اور لفظِ واجِبس منٛز چھُ اہل علمن ہُنٛد اختلاف وۄنۍ بوٗزِو پوٚر تہٕ سُنت بمانا طریٖقہ ییٚمہِ ساتہٕ عموٗمی حضوٗرن ہُنٛد کانٛہہ تہِ حُکُم آسہِ نا تَتھ چھِ أسۍ ناو دِوان شریعتن منٛز سُنت بوٗزِو پوٗرٕ حظ اور کبھی کبھار یہِ چھِ کیٛاہ کہتے جب تمبی ییٚمہِ ساتہٕ حُکمَس پٮ۪ٹھ کیٛاہ چھِ وَنان اَسہِ وَنان دوام آسہِ یا زیادٕ آسہِ مُتنبہِ اَگر تُہۍ کَتھ دِیو کرنہٕ پَتہٕ کٔرۍزیو تُہی مےٚ ما چھِ ہُہ سۄ کیٛاہ اکھ کَرِ کَتھ بیٛاکھ کَرِ نہٕ کَتھ کیٚنٛہہ تُہۍ تہِ چھو ترمذی پٔرمٕژ مےٚ تہِ چھِ ترمذی پٔرمٕژ بہٕ چھُس دَپان تُہۍ بوٗزِو تُہۍ بوٗزِو اَگر تُہۍ مےٚ مُکمل دِیو نا گُفتگوٗ کرنہٕ ؤنِو ؤنِو دۄن مِنٹن پَتہٕ کٔرِو تُہۍ بہٕ چھُس دَپان سُنت بمانا طریٖقہ اور بیٚیہِ سُنت مےٚ جب حُکم ہوتا ہے وہ حُکم کبھی کیٛاہ کہتے ہیں واجب کے درجے میں ہوتا ہے اور سنت کبھی کیا کہتے ہیں سنت مؤکدہ کے درجے میں ہوتا ہے اور کبھی استحباب کے درجے میں ہوتا ہے تو کبھی غیر مؤکدہ کے درجے میں ہوتا ہے اور جو سنت ہے یہ جو قربانی کے جو فضائل ہیں یا مسائل ہیں ان میں جو قربانی کی بات ہوتی ہے واجب کے درجے آپ کیوں فرمائے قرآن کی آئے نص قطعی اس پر ڈال ہے ان آطینہ کل کا سر فصل لل ربی کا بندر میں دیو زمین مکمل کرنا بت کری تو قاضی ثناء اللہ پانی پتی رحمۃ اللہ علیہ عطا حضرت عطا حضرت اکریما اور حضرت قتادہ رضی اللہ تعالیٰ عنہم اجمعین سٲری یِم چھا مطلب آپ کو بتائیے بڑے صحابہ کرام سے مانے جاتے ہیں کبار صحابہ وہ فرماتے ہیں کہ فصلی سلی سے مراد ہے قربانی کی عید کی واجب نماز اور ونحن سے مراد ہے اور واجب قربانی وٕچھو حظ مےٚ چھُ اتھ اکھ چیٖز کران بارٕ جوڑٕ گۄڈنِچی کتھ امام ترمذی رحمہ اللہ تعالیٰ عبارت چھِ نقل کران تِم چھِ باب گڑن باب دلیل ان الاضحیہ سنت امام ترمذی چھُ ونان کہِ یہِ ہسا چھُ سنت مگر مطلق چھُ نا بیان کران حضرت میری بات تو سنے نا میں نے تو نبی کی بات کرنا حظ وچھ مے بو بات ٹھیک آ بات کرے ٹھیک ہے سب کرے تو اس کات مگر ٹھیک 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 آ بات کرے جزاک اللہ ٹھیک ہے بات کرے گوٚو اِمام ترمذی یُس زَن باب چھُ اَتھ گَڑان باب چھُ گَڑان یہِ ہسا چھِ سُنت اچھا یہِ سُنت کُس چھُ مُراد سُہ چھُ اِمام ترمذی سُنٛد قاولٕے پانے ییٚتٮ۪ن بیان کران انل اُزیا لیست بواجب ولاکن سُنت ییٚتٮ۪ن چھُ واجب با مقابلہِ سُنت ییٚتٮ۪ن چھُ سُہ ہُہ سُنت کیٛاہ یُس زَن دیٖنس منٛز کانٛہہ طٔریٖقہٕ جٲری گوٚو ییٚتٮ۪ن چھُ سُنت با مُخالِف واجب آمُت یُس زَن بِلکُل دلالت کران چھُ کہِ اِمام ترمذی چھُ یژھان یی وَنُن کہِ یہِ ہسا چھُ سُنت یعنی واجب چھنہٕ یہِ کیٚنٛہہ لیست بواجب ولاکن نہ سُنت نمبر امام ترمذی امام ترمذی اختلاف بیان کر رہے ہیں آپ سنیں اس بات کی امام ترمذی اختلاف بیان کر رہے ہیں امام ترمذی والعمل عمل ہسا چھُ یتھ پٮ۪ٹھ اہل علم ہسن تِم چھِ ونان کہِ ان الاضحیۃ سنت ان الاضحیۃ اکھ سیکنڈ بوٗزِو اِنٛد اہل علم چھُنا بس اوٚتانۍ چھِ اس کے بعد چھِ عبارت ہے ان الاضحیۃ لیس بواجبہ یہِ چھُ یہِ امام ترمذی کی اپنی عبارت نہیں ہے امام ترمذی علماء کا اور محدثین کا اختلاف بیان کر رہے ہیں اتھن چھُ لیٖکھتھٕے کُنہِ اختلاف ہسا چھُ اختلاف لفظٕے اَنان بہٕ چھُس دَپان یَتھ منٛز اختلاف بوٗزِو ہاضا حدیٖث ہُن حسن ہُن صحیح ہُن حدیٖث چھُ حسن صحیح والعمل عمل ہسا چھِ اللہ ہاضا اِن دَ اہل علمی عمل ہسا چھِ یَتھ پٮ۪ٹھ اہل علمس کَتھ پٮ۪ٹھ ان الاضحیۃ لیست بواجب تِن کہِ اُضحیہ چھُنہٕ واجب کیٚنٛہہ ولاکن دَ سُنتُن یہِ ہسا چھُ سُنت مِن سُننہِ نبی صلی اللہ علیہ وسلم اَتہِ کَتہِ چھُ تِمو لیوٗکھمُت کہِ بعض ہسا چھِ تِم چھِ دَپان واجِب بعض چھِ تِمنٕے کوٚرمُت یِم چھِ خٲلی کوٚرمُت تہِ دۄہ نقل اور باب تہِ گوٚڑُن اُزیا ہسا چھُ سُنت سُنت بمانا یہاں جو ہے سُنت بمانا لیست بواجب مبہم بیان ہے اور یہاں سُنت سے جو سُنت بمخالف لیست بواجب لیست بواجب واجب قربان یہاں سے مراد ہے ان الاضحیۃ لیست بواجب ولیکن لہ سُنت لاکن نہ یُس زَن آمُت چھُ ییٚتٮ۪ن حرفہِ اِستِدراک یہِ کَر چھُ آمُت لیست بواجب ولیکن نہ سُنت مِثال بہٕ وَنہٕ انت جاہلُن ولیکن نہ ہوٗ وَنو أسۍ بدل کانٛہہ ہُوا عالِمُن مِثال وَنان تُہۍ اَتھ پٮ۪ٹھ یہِ دٔپِو شاید وَنُن مےٚ اور اَتٮ۪ن عالِمَس جٲہِلَس کوٚر مےٚ مُقابلہٕ یِتھٕے پٲٹھۍ چھِ لیست بہِ واجِب دِنۍ ولاکِن نہ سُنت نمبر اکھ نمبر زٕ یُس تۄہہِ مِثال کے طور پر یہِ ووٚنوُ نا کہِ فصل ربی کا ونہرس چھُ مُراد یہِ قۄربٲنی
حدیث اور اہل حدیث کتاب لچمز انور خورشید صٲبن حض سہ تر مز لیکھان کہ حضرت علی رضی اللہ تعالیٰ عنہ سہ ووت ات پہ یا اتھے پہ آفتابی ہدایت اس تھی زانا سہ کتاب مے سہ پی ڈی ایف تمہ موجود آفتابی ہدایتس مز لیکھان کتاب نا کہ بہ کرو تم نو صفحہ نمبر سوری سینڈ انشاء اللہ واٹس ایپس پہ سہ تر مز لیکھان کہ وسلی لربکا ونہرس مراد علی رضی اللہ تعالیٰ فرماؤن کہ سینس پہ گنڈ تھی دپان یہ قربانی کرو و عطابی نبی رب ون بہ حسن بس وی مان بہ حضرت علی رضی اللہ عنہ بہ رافضین چھو نا جواب دیوان نڑ گنڈ کس بارس مز تم سات چھو تہ فصل لربکا ونہرس ترجم کران یا سا چی سینس پہ اڑ گنڈ بارس مز حدیثیتس یم سات تہ اہل حدیث چھو مناظر کران کت کران پان وی بحث مباحثہ کران تم سات دیوان یہ قربانی کران یہ تم یہ فکری فرق کت پہ چھو تہ کران آیتس اگر زو تفسیر گھن کیا وہ کت ای رہتی ہے کبھی نہ ونی روزان چھا کیا کہہ رہے ہیں اگر اکس آیتس ایک کھو زو تفسیر نیرن کیا سچا پت اکس مانہس پر قطعی روزن اکس مان مطلب ظنی کے درجے میں ہوتا ہے نا تو کس بولتے نہ سے قطعی شاہ پر کس نے کہا نہ سے قطعی ریکارڈنگ سے چلن پتہ کرو بتل اپلوڈ ہے آ کریو بت کر اپلوڈ بت کر اپلوڈ تو دو گو اکس دو گو کرنا سے قطعی شن ہاتھ میں نمبر اکھ رافضین چھ دپان کہ یہاں پر قربانی مراد ہی نہیں یہاں پر سینے پہ ہاتھ باندھنا مراد ہے ممکن چھ دپان اتن چھ مراد قربانی کرے یہ تفریق طور تمہیں فکر سنیں میری بات دوسری روایت میں آپ کے سامنے پڑھ رہا ہوں اگر رافضین مراد ہی رافضی کی بات ہی نہیں ہو رہی رافضین بوزو رافضین چھو تہ جواب دیوان آفتاب اچھا گو رافضی ونان تیتھن اچھا سیدنا علی لیکھان کہ سہ سم یہ ہسا سینس پہ گنڈ کس بارس مین صاحب حدیث صحیح بھی ہے اور کیا کہتے ہیں مرفو حدیث کہ اس سے مراد ہے عید کی نماز اور واجب قربانی میں کت بوجھو تھی فون اوے کرے میں خاموشی ہیلو ہیلو جی تھی بوزان یم سات تھی رافضین چھو نا جواب دیوان تمن چھو دپان کہ یہاں رافضو کی بات چھوڑ دیجیے آپ یہ ہماری اچھا گو تیلی ٹھیک چھو بترا یہ کتھ دپیو تھی کہ یہ زن رافضین تتن جواب دیو رافضو کی بات ہی نہیں ہو رہی ہے جواب چھو نا رافضین رافضو کی چھوڑ دیجیے چھ کیا رافضو سے جوتا چھ بو تو کافر کافر آفتاب ہدایت وہ چھا کافر کن مسلمان چھوڑے آپ آفتاب ہدایت مسلمان ہمیں کسی مصنف کی بات نہیں کرنی ہمیں یہاں خود ہمیں اللہ کی آپ غیر مقلد ہیں آپ مقلد نہیں ہیں آپ تقلید بھی غلط آپ تقلید بھی کرتے ہیں رافضین جواب صحیح دن تر غلط دب آفتاب ہدایت ول غلط لوگوں مے تمس اتفاق بہ پک بروٹ کن کمس آفتاب ہدایت ول مصنف سون مناظر اسلام تم غلط لوگ بہ پک بروٹ کن دپو مے تک اتفاق کی بہ پک بروٹ کن میں کسی مصنف کی بات نہیں کر رہا ہوں میں غیر مقلد سے بات کر رہا ہوں الزام الخصم بما ہوا قائلہ الزام الخصم بما ہوا قائلہ دیکھو ونیو حض مقدم فکر رئیس المناظر ابو الفضل محمد کریم الدین صاحب پنہ کتاب آفتاب ہدایت مز لیکھان کہ یتن ونہرس مراد کرن بالکل غلط اور یم سات آز وی آصف صاحب اہل حدیث سہ اتن ونہرس مراد کرن قربانی کیا تفریقہ مے تو فکر قاضی ثناء اللہ پانی پتی رحمۃ اللہ اس کی تفسیر یہ کرتے ہیں حضرت عطا حضرت اکریمہ اور حضرت قتادہ تینوں صحابہ کرام اسے یہ مراد لیتے ہیں علی رضی اللہ تعالیٰ تفسیر کرن امیک مراد سینس پہ گنڈ تو یہ تین صحابی جو مراد لیتے ہیں یہ قاضی صاحب وہ کیا غلط ہے کس کس نے وہ عطا حضرت اکریمہ اور حضرت قتادہ میں آپ کو صحابی ہاں صحابی
Hazreti Ata, Hazreti İkrime var, Hazreti Katada Kim şu sahibi kimi? Yum Kim şu geçir. tabi? Hazreti Katada çi tabi. Yukus Katada şu. Şu Katada bin Daama, bin şu Hazreti Katada radıyallahu anhu. Hazreti Katada radıyallahu ta'ala. Kaatma şu ne vali? Taza meci sandan sahibi ter. Taza sanat var. Meşe kitap hava mı? Muş beni için bu kadar kitap da okuyun. Mükemmel murad şu sözü karan. Ali radıyallahu ta'ala şu bayan karan ki vallahi her şey murad var bu. Hoca namaz murad da tesi. Meşe ak mufid guftu gu tesi karan. Zeyek zeyek farsı sabun bu da dilaj jahalat karan. Na na jahalat ei karu toy. Na sadra. Sei bitu. Bahana ichu tu hundi alim daban ko anhar murad chui ne kor bani. Raf jian chu jawab diban daban atanjon murad kor bani ki. آشو دبن اتنج مراد کر بنی تو حضرت مشمیاون مشن اچھا انوار فرج صاحب چھو دیکھیں مجھے میوانو گڈنے تھی کہ یہ جس کا مفید گفتگو گاسیں یہاں کتابوں کے اپ حوالے دیں گے میرے پاس بھی درجنے حوالات دب دیو ہوا کال فرج صاحب نے یہ خرج صاحب نے تاریخ الکبیر سے امام بخاری کو تاریخ الکبیر سے امام بخاری شوانن کہ رضی اللہ تعالی جو بیان کر تسلی عربی کا منہر مراد شو خرج صاحب دبن ہے اس نہ یا سی اس کیا شوان بیڑا شو ایشو وسن پور گھر کی طرح حالی غلط ہے غلط ہے کہ تو ائے نا ممکن اصل پر بات کر تو یہ مسئلہ ہی غلط ہے کیونکہ ایک حدیث میں اپ کی خدمت میں رکھنا چاہ رہا ہوں اور شاید آپ کے ذہن میں بھی ہو اگر نہ آج کیا ویسا تراؤں دنیا خدمت اس میں یہ حضرت جابر روایت کرتے ہیں اچھا قربانی وجوب اس پر دلیل آپ سنیں پہلے بات نہ اگر وجوب اس پر دلیل تیلی بوز با اگر نہ تیلی کیا فائدہ بوز با آپ پہلے روایت سنیں نا اگر وجوب اس پر نہ وجوب اس پر چھا نحرنا مع رسول اللہ صلی اللہ علیہ وسلم بالحدیبہ ان بدن ان سبع والبقر ان سبع هذا حديث حسن صحيح اچھا اسے یہ مراد ہے کہ یہ خرش سے مراد کہ تو سمجھی اگر عربی طور سمجھ بکر ترجمہ کر دے اگر ترجمہ ضرورت ہے بکر ترجمہ کر دے میں تو فکر میں کیا شو دے وہ تھوڑا سمجھ میں تو یہ فکر کی قربانی وجوب اس پہچان اصل کا دلیل اگر یا تو دلائل لگے وہ دین کمیشن اصل کا دلیل ہے اس سے اگر غیر مکلی حضرات دیں کہ اساسا یہ بکرا چھو سو چھ باسان یا پور گھر کی طرف نہ چھا تو مزبور حدیث اس مز کتھ پنچ دلیم حصے میں بیان کرنا مطلب اس کے من کان لو سیادن کی تشریف کیا کرو گے اپ من کان لو یہ کچھ بیان کرو من کان سیادن یہ سیادن یہ اس کی اپ اس کا کیا اس سے کیا مراد لو گے پھر اپ یہ کچھ بیان کرو تو بنو اخشگر میں بنا یرا بوری رس روایت انا بوقار رسول الله صلى الله عليه وسلم من كان وسعت ولم يضحي فلا يقربن مصلانا اسال جو جواب دیو کہ نمبر رکھتی ہے اس میں دوستوں میں چھ موقوف روایت حضرت میں نے کتاب بھی کہیں بولتے ہیں جو لائبریری کی کتاب کھولنے کتاب کھولنے گل پوچھ زبانی کہ بیشک کرتا ان کی روایت پر میں پھر اپ سے اپنی بات کر رہا ہوں تو یہ سکرین شاٹ سنوں گا ادیشا گل اور کتاب پر جو موبائل پر سکرین شاٹ اٹھا رہا ہے اسے کیا میرے بوٹ کا تین میجی شے نہ تو یہ تو سکرین شاٹ اٹھا رہا ہے اوش فون بار بار آواز گسان اگر تو سکرین شاٹ ساڑا دوباس مے چھ پیو مے چھ بار بار فون تو آواز گسان دبیو یا صحیح مے نے زانا نی 3 لاکھ اگر نہ تو نہ زانا نی ہا مے نہ زانا نی دبیو بتا ابتدا ہز مزید تم عزت مے نہ تو مے چھ زانا نی ہا تیل کت پوچھ دے ہنگ تم مگے کارن مے چھ بورڈ کن جامع ترمذی کھوجتا ویڈیو کال کروا دی غلط چھ ویڈیو کال کروا کھوجو کرو اگر مے درائے پد ویڈیو کال کرو پتہ تھی کرو کیا ونان ڈائریکٹ کھل کیمرہ سے ویڈیو اگر میں درائی بورکھن جامع ترمذی کھولے تھا نا کتاب اس میں یہ روایت پڑی چھ ترمذی میں اگر میں مسند احمد ابن ماجہ تہ بورکھن مسند حاکم تہ بورکھن تیل صحیح صحیح ونو کریو ویڈیو دبیو قسم تھو اگر تو یہ کتاب بوٹ کن آسا برمان کیا بج ریڈی ہوئی اچھا ویڈیو کال کرنے ضرورت نہیں بہرا حضرت مسئلہ یہ تو شاید پانچ تو یہ کتاب باغ شریف کیس کتاب ہوئی حضرت بشوس بن نسخہ مجھے جامع ترمذی دارالسلام نسخے دی موجود اور جامع ترمذی مکتب رشیدیہ پیٹرن لاہور پیٹرن ازن عرف الشیدی ہر چیز چھپن سا مستدرک حاکم چورن جلدن میں تحقیق شدہ موجود بیچا کیا بول رہا اگر تو ویڈیو اگر یوتا اچھا یہ
تُہۍ بہٕ فرما تیٚلہِ یہِ حظ مطلب مُفتی ٲسۍ یہِ حظ یہِ عابد صٲب، یہِ وۄنۍ کوٚر مےٚ عرض، عادل صٲب چھُو تۄہہِ، عابد صٲب مےٚ چھُ تُہُنٛد ناو تہِ حظ برابر یا یہِ تۄہہِ اَسہِ چھُ حظ نَو سُہ چھِ اَسہِ نٮ۪ماز، تُہۍ کٔرِو بٔچھِو نٮ۪ماز نہ مےٚ چھُنہٕ باسان فٲیدٕے چھُنہٕ وۄنۍ ییٚتٮ۪ن کانٛہہ حظ کیٛازِ اَتھ کیٛاہ فٲیدٕ چھُ بٔلی گوٚو بٔلۍ فون لَڑٲے ژور نہ حظ مےٚ اگر چھُ بہٕ اگر تۄہہِ بہرحال مےٚ ہمارے یہِ دلال ہے بیٚیہِ بات ہوگی چاہے آپ کبھی ہمارے سامنے بات کریں گے یا آپ ویڈیو کے ذریعے سے بات کریں گے قربان تۄہہِ خۄش گژھِ مےٚ چھُنہٕ کٲنٛسہِ میٲنۍ دروازٕ چھُنہٕ کٲنٛسہِ خٲطرٕ بنٛد کینٛہہ اگر تُہۍ یِیِو تہِ مےٚ چھُنہٕ کانٛہہ اعتراض البتہ یہِ رِوایت چھِ فتح البارِس منٛز چھُ لیٖکھِتھ کہِ یہِ ہسا چھِ قربانی یہِ چھَنہٕ واجِب آسنَس پٮ۪ٹھ کٕہٕنۍ تہِ سراحت کَرُن اور یہِ نہ سا چھِ اَتھ منٛز چھُ بیٚیہِ تہِ اختلاف، یہِ چھا مرفوع کِنہٕ موقوٗف، اور درُست چھُ یہِ کہِ یہِ ہسا چھُ موقوٗف، یہِ اوس اِمام تحاوی تہِ وَنان، اِبن حزم چھُ وَنان کہِ صحابہ منٛز نہ تُہُنٛدُے بوزیو مےٚ، وۄنۍ کٔرزیو تُہۍ کٲم اکھ چیٖز میٲنِس علمَس منٛز اِضافہٕ خٲطرٕ، بہٕ وَنہٕ تۄہہِ جَنرَل، مےٚ چھِ پَتہ یہِ چھِ رِکاڈِنٛگ گژھان اور بہٕ چھُس نہٕ یِمَن چیٖزَن منٛدچھان کیٚنٛہہ، بہٕ چھُس اکھ طالبہِ علم اکھ دیٖنُک کانٛہہ، تۄہہِ ووٚنوٕ کہِ قتادہ چھُ مُراد ییٚتھَن قتادہ، یہِ چھُ صحابی رسول قتادہ، اور نہ تُہۍ ہٲیزیو مےٚ یہِ چھا صحابی قتادہ وَنان آ بِلکُل وٕنۍ سوٗزِو، اگر تُہۍ یہِ ؤنِو نہ کہِ یہِ چھُ شاید قتادہ سیدنا قتادہ وَنان رضی اللہ عنہ صحابی، میٲنِس علمَس منٛز گژھِ اِضافہٕ، کیٛازِ میٲنِس علمَس منٛز کیٛازِ میٲنِس علمَس منٛز چھُ یہِ پوٚرمُت اِبن حزم چھُ وَنان رحمہ اللہ کہِ کٕہٕنۍ تہِ صحابی اوس نہٕ یہِ ہسا یہِ واجِب عقیٖدَے تھاوان قۄربانہِ کِس بارَس منٛز، ٹھیٖک بہٕ زَن سوزو تۄہہِ وۄنۍ آ پَتہٕ وٕچھ بہٕ حظ چھا سَنَدَن صحیح کِنہٕ نہٕ، سُہ وٕچھو بہٕ، سُہ وٕچھو بہٕ دوٚیمِس، گۄڈنٮ۪تھ وٕچھ بہٕ صحیح حظ مرفوٗع رِوایت چھِ کۄس اَکھ یۄس مےٚ تۄہہِ برونٛہہ کِنۍ پیش کَر حظ یہِ تِہِنٛدِ صحابہ والی رِوایت، نہ یہِ ما چھِ وٕچھ عطا کٔرۍ تو صحابی رِوایت چھِ ہُہ کَران حظ کیونکہِ ہُم ووتو باد والے اُس رِوایت کہِ باد والے راوے مگر اصل راوی تہٕ قتادہ اکھ گوٚو تُہۍ ؤنِو قتادہ اَن قتادہ اَن فلان اَن فلان سُہ چھُ واتان توٚتاہ، بیٛاکھ گوٚو تُہۍ ووٚنوٕ قتادہ اِکرِما تہٕ فلٲنی، اَتھ پٮ۪ٹھ ووٚنو مےٚ تۄہہِ ییٚمہِ ساتہٕ تۄہہِ ناو دِتوٕ اِکرما اور عطا تابعی ہا او حضرت قتادہ رضی اللہ تعالیٰ عنہ صحابی، وۄنۍ ؤنوٕ تۄہہِ کَتھ درُست، وۄنۍ ؤنِو تُہۍ درُستہٕ پٲٹھۍ کَتھ، اوٚتام کَریاوٕ تۄہہِ کَتھ صحاب تابعی یَن سۭتۍ مینشَن قتادہ، اَوَے کوٚر مےٚ تۄہہِ ییٚتٮ۪ن اِشکال پٲدٕ کیٛازِ میٲنِس علمَس منٛز گژھِ اِضافہٕ، یہِ ہسا چھُ قتادہ صحابی، تُہٕنٛدِس علمَس منٛز چھُنہٕ رِوایت کیٚنٛہہ میٲنِس علمَس منٛز چھِ یِم کہِ مےٚ کھولے کِتاب تہِ مگر تُہۍ ما پٔکوٕے سَنٛدیا تہِ بَتھ، اَہن حظ تُہۍ کٔرِو یِم مےٚ رِوایتہٕ سٮ۪نٛڈ اَہن حظ سَنَد ہٮ۪تھ پَتہٕ کَرو أسۍ دوٚیِم کَتھ، اَدٕ ٹھیٖک چھُ، ٹھیٖک چھا، اور نمبر اکھ نمبر زٕ چھُ تھاوو یہِ تۄہہِ بوٗزِتھ کہِ بہٕ ہاوہو تۄہہِ تُہٕنٛدی عٲلِم چھِ لیکھان فصل وَن ہرُک مُراد ہسا چھُ اَڑٮ۪ن جایَن چھِ لیکھان تٔنِس بۄن کَن اَتھٕ گَنٛڈُک ہسا چھُ مُراد، اَڑٮ۪ن جایَن چھِ لیکھان سیٖنَس اَتھٕ گَنٛڈُک چھُ مُراد، اَڑٮ۪ن جایَن چھِ لیکھان کہِ قۄربٲنی چھَنہٕ مُرادٕے، سورُے ہاو بہٕ تُہٕنٛدی گَرٕ منٛز اِنشاء اللہ، بیٚیہِ کَرو اِنشاء اللہ نٮ۪ماز پٔرِتھ گُفتگوٗ، ٹھیٖک چھُ، اگر بہٕ اوسُس فرٛی تیٚلہِ ٹھیٖک چھا، کیٛازِ تُہۍ چھُو وۄنۍ مےٚ بوٗز تُہۍ چھُو نہٕ زَنان ما چھَوٕے تُہۍ وۄنۍ، مگر أسۍ چھِ زَنان وٲلۍ حظ، اَسہِ چھِ شُرۍ وٲلۍ، اَسہِ چھُ تھوڑا پٮ۪وان ٹایمُک مینٹین کَرُن، ٹھیٖک، اور وٕنکٮ۪ن اوس مےٚ اَتھٕ پٔٹھرومُت بَتہٕ کھٮ۪نہٕ موٗجوٗب، تُہۍ بوٗزِو مےٚ ووٚن بیٚنہِ تَتٮ۪ن تامَتھ مہٕ شیر کیٚنٛہہ، بہٕ کھوٚتُس تَمی موٗجوٗب ہیوٚر، نٮ۪ماز پٔرِتھ اگر تۄہہِ ٹایم آو تیٚلہِ کٔرۍزیو مِس کال اورے، گۄڈٕ کٔرۍزیو مےٚ یِم حوالہٕ سٮ۪نٛڈ حظ یِم سَنَد، جزاک اللہ، ٹھیٖک، چلو ٹھیٖک چھُ، اسلام علیکُم.